ؤنِو تُہۍ کیٛاہ چھُ پیٚوان اَسہِ گۄڈٕ کَرُن؟ اَتھ حظ چھِ پیٚوان گۄڈٕنیٚتھٕے اَسہِ لیٚونٛد حظ ترٛاوٕنۍ اَسہِ لیٚونٛد حظ یا کَم سے کَم أکِس پُش ترٛاوٕنۍ اَسہِ أکِس پَتہٕ حظ پیٚوان کَرٕنۍ اَسہِ کٲم حظ میٚژ حظ پیٚوان پَتہٕ ڈَلٕنۍ پَتہٕ حظ پیٚوان اَسہِ سَمبَل ترٛاوٕنۍ کَم سے کَم فُٹ ڈۄڈ فُٹ حظ پَتہٕ حظ چھِ نیران نَدٕر آرام سان تو ناظرین آپ بالکل دیکھ پا رہے ہوں گے کہ کیسے جو ہے میں کیمرہ مین سے گزارش کروں گا کہ وہ دکھاتے چلے کیسے کہ ندروں کو جو ہے زمین سے نکالا جاتا ہے زمین چھلنی صاف کرنی چاچا بوزمت آج تام کہ سارے پائی یہ ندر بوزمت آج تام نیران ڈل مز مگر آج سے گۄڈنچ لٹ وچھان یم نادر چھو تی کڑان گھر زمین مز مطلب یم ڈلک نادر تہ زمینک نادر چھ یمن کژا فرق چھ پانہ ونی ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے ہزاروں سال نرگس اپنی بے نوری پہ روتی ہے بڑی مشکل سے ہوتا ہے چمن میں دیدور پیدا تو اسلام علیکم ناظرین آپ دیکھ رہے کشمیر کراؤن اور میں عمران خان ناظرین محترم آپ کو بتا دوں کہ ابھی ہم موجود ہے شری نگر کے کھنمو کے علاقے میں جہاں پر ایک بزرگ شخص جو کہ میرے ساتھ میرے روبرو موجود ہے انہوں نے ایک بنجر زمین پہ محنت کرتے ہوئے انہوں نے ایک بنجر زمین کو ایسے تیار کیا ہے کہ اس بنجر زمین سے آج جو ہے ندرو حاصل کیے جاتے ہیں ناظرین محترم آپ کو بتا دوں آج تک ہم سب یہی سنتے آ رہے کہ ندرو شاید ڈل سے حاصل کیے جاتے ہیں ولر سے حاصل کیے جاتے ہیں لیکن آج جو کنسیپٹس اس پریزنٹ ایرا میں آ رہے ہیں ایسے جو بزرگ جو میرے ساتھ تھے ان کے بھی دماغ میں اب ایسے کچھ کنسیپٹس آنے لگے ہیں کہ یہ جو ندرو ہے یہ اپنے بنجر زمین کو اس طریقے سے تیار کرتے ہیں کہ یہ جو ندرو ہے اسی بنجر زمین سے حاصل کرتے ہیں تو ناظرین محترم اس دور میں اس جیسے بزرگ جب اپنے گھر میں بسترے میں آرام کر رہے ہوتے ہیں اس جیسے بزرگ گھر میں کمبل لپیٹے ہوئے ہوتے ہیں لیکن اس بزرگ کو کشمیر کراؤن کی طرف سے آج سلام ہے کہ یہ اس سردی کے موسم میں بھی جو ہے اپنا روزگار کمانے کے لیے اپنا پیسہ اپنا گھر بار چلانے کے لیے صبح سے شام تک چاہے سردی کا موسم ہو چاہے گرمی کا موسم ہو چاہے بارش ہو یا چاہے دھوپ ہو یہ محنت و مشقت کر کے جو ہے اپنا روزگار کماتے ہیں ناظرین یہ جو علاقہ ہے کھنمو کا علاقہ اس میں پہلی بار دیکھا گیا ہے یہ جو پروجیکٹ آپ ویژولز میں دیکھ پا رہے ہوں گے اس میں پہلی بار دیکھا گیا ہے کہ یہ پروجیکٹ اس ایریا میں پہلی بار یہ جو میرے ساتھ چاچا کھڑے ہیں انہوں نے اس کا کانسیپٹ یہاں پہ لایا تو مزید انہی سے جاننے کی کوشش کریں گے کہ آخر کار یہ کانسیپٹ ان کے دماغ میں کہاں سے آیا کب شروعات کی اور کتنی محنت لگتی ہے اس کام کو انجام دینے میں السلام علیکم عبداللہ ادوانی صاحب اس طرح یہ پروجیکٹ کھڑا شو کورمت تشو زمین مز حض نادر کڑا یہ کانسیپٹ اس چھ یہ کس کنے تہندس دماغس مز تہ کر پٹ کوربو تہ سٹارٹ یہ حض کور میں پارس جون پٹ ات گو ڈوڑ وری یت دانہ وووان مکئی وووان سہ پتھر پیوان سہ وش پیوان تت حوصلہ یہ کی پتہ آو مے پنس دماغس مز اگر بہ یت وبداو اگر بہ یت کل وو بڑ کل وو دچن کھوور گس من نقصان لہذا سوچ مے پنس جائے یت کس فصل گس کامیاب یس کس ویپی مے آو سمجھس مے یہ کہ بہ وو ات ندر لہذا کور مے کام بہ گوس میو ندر یہ قسم بیول مل ات لوگ تو یہ آو مے پنس دماغس مز ام فصل بغیر بن نہ یت کی مطلب اس کنسیپٹ دماغس مز آو کہ بہ ندر بیول یہ کم وونو تہ ندر بیول یہ ہوں تھی زمینس مز خود اللہ تعالیٰ دس مے یہ عقل بزاج خود ات دے مشور کنس بزاج خود کور مے پانے اس تہ بنجر زمین اس تہ تبدیل چون کورمت ونکس اکس ڈلس مز یہ مز تھی ندر حاصل کران مطلب اگر اس کت کرو کہ کوتا خرچہ آو ات پہ کیا مطلب یوتہ خرچہ کورو تمیک پھل چھا ملان ات آو جناب جی اس نے ونکس گوڈنچ لٹہ ات ونکس کڑان ندر ویس وچ ات کیا نیری ات کیا یہ گوڈنچ پروڈکشن یہ گوڈنچ پروڈکشن ات کڑان ات کوٹ نو موجود تان کی تو ون لاجہ ات کیا نیری سہے بروٹ کن ات کیا آمدنی یہ تقریباً اگر اس انداز لگاؤ مطلب اگر تھی یہ اخ کنال زمین چھو تہ اکس کنالس زمینس چھو تہ ندر وبدمت یتھ
تقریباً کۭتیاہ کویِنٹَل نَدٕر آسہِ یہِ زٔمیٖن اَسہِ دِوان, کۭتیاہ کویِنٹَل نَدٕر نیران اَسہِ اَمہِ زٔمیٖن منٛز؟ وٕنکیٚس چھُ اَتھ اَندازٕ لگاوُن اَتھ نیرن 10 کویِنٹَل, اَتھ نیرن 10 کویِنٹَل نَدٕر. پَتہٕ وٕچھو اَتھ ریٹَس کیاہ گژھِ, تَمہِ مُطابِق وٕچھو کیاہ یی, کیاہ گوٚو خرٕچ, کیاہ گوٚو نَفع. یُس تۄہہِ ہُہ چھُ پوٗرٕ تُہۍ یُس تۄہہِ خرچہٕ کوٚر وَژھان سَبسِڈی وَبسِڈی کٕنۍ چھُو تُہۍ سورُے کَران چَن؟ اَتھ چھَنہٕ سَبسِڈی وَبسِڈی کینٛہہ, یہِ چھُ بَزاج کھۄتہٕ پَننُے سٲلِم کینٛہہ پَننُے. موٹَر چھُ اَتھ, سُہ تہِ چھُ پَننُے, لاگَتھ یۄس لَگہِ سۄ تہِ چھِ پَننُے, گورمینٹ چھُنہٕ کانٛہہ اَتھ اَتھ منٛز. اچھا, اَسہِ ؤنۍتو تُہۍ سانٮ۪ن ناظریٖنَن ؤنِو تُہۍ یہِ کِتھ کٔنۍ چھِ, یہِ مطلب کیاہ کیاہ چھُ پیٚوان اَتھ خٲطرٕ کَرُن, کِتھ کٔنۍ چھُو تُہۍ أمِس شروٗعات کَران کہِ یہِ چھُ یہِ زٔمیٖن یُس چھُ اَتھ منٛز نَدٕرۍ وۄپدان تہٕ پَتہٕ چھُ تِم کَڑان, گۄڈٕ پٮ۪ٹھٕے ؤنۍتو تُہۍ کیاہ چھُ پیٚوان؟ ییٚمہِ ساتہٕ یہِ تَیار زٔمیٖن کوٚر, ووے کوٚر زٔمیٖن کوٚر, اَتھ کوٚر آب, پَتہٕ چالو آب کوٚر, اَتھ بَنیو اَکہِ حِساب مٲنِو تُہۍ یِہوٚے ڈَل ہیوٗ. پَتہٕ آو نَفَر ییٚمِس ییٚمِس نِش یہِ بیول اوٚن, تٔمۍ لوگ اَتھ یہِ پانَے, یِتھ پٲٹھۍ دانہِ تھل لاگان یِتھٕے پٲٹھۍ آیہِ یہِ, لٲج أمۍ اَتھ تھل, دوٚپُن یہِ ہسا چھُ بَس یُتھُے اَتھ کٲفی کَرُن, اَتھ گژھِ صرف آسُن آب. تۄہہِ چھُو باسان کہِ اگر یِم بے روزگار شخص چھِ وٕنکیٚس یَتھ سٲنِس ایریاہَس منٛز, یِمن نہٕ کُنہِ قٕسمُک کانٛہہ روزگار چھُ, یِم وٕنکیٚس رۄپیہِ دَہ تَرسان چھِ, تِمن کیاہ سَجَشن چھِو تُہۍ دِوان, تِمن کیاہ چھُو تُہۍ یَژھان وَنُن, تِمن پَزیا یہِ سٹاٹ کَرُن کِنہٕ نہ؟ تِم ہیٚکن کٔرِتھ, یہِ گژھِ ساروی کھۄتہٕ بہتر اگر تِم یَژھن, تِم چاہن, دِلچَسپی تھاوان, تِم ہیٚکن بَنٲیِتھ. یُس تہِ کانٛہہ زٔمیٖندار آسہِ اگر دِلچَسپی تھایہِ, ہیٚکہِ بَنٲیِتھ, اَتھ چھَنہٕ تیٖژ محنت, تیٖژ سختی چھَنہٕ اَتھ کینٛہہ. یُس اَسہِ چاچا بوٗزمُت چھُ آز تام کہِ سارنٕے آسہِ پاے یہِ نَدٕرۍ چھِ یِم چھِ اَسہِ بوٗزمٕتۍ آز تام یِم چھِ نیران ڈَلہٕ منٛز, مگر آز چھِ أسۍ گۄڈنِچ لَٹہِ وٕچھان یِم نَدٕرۍ چھِو تُہۍ کَڑان گَرِ زٔمیٖن منٛز, مطلب یِم ڈَلٕکۍ نَدٕرۍ تہٕ زٔمیٖنٕکۍ نَدٕرۍ چھِ, یِمن کۭژاہ فرق چھِ پانہٕ ؤنۍ؟ اَتھ چھِ فرق یِتھ پٲٹھۍ کہِ یہِ چھُ وٕنکیٚس اَسہِ یُس یہِ کَڑان چھُ, کیازِ تُہۍ چھِو وٕچھان وٕنکیٚس ییٚتٮ۪تھ, یہِ چھُ رۄبہِ منٛز پیٚوان کَڑُن. ڈَلُک نَدٕر چھُ یِوان بۄنہٕ آبہٕ منٛز کَڑنہٕ, تَتھ چھُ آسان نَرم رَب, یُتھ زَن تَتٮ۪تھ سہل گژھان تِمن آبَس منٛز کَڑُن. ییٚتٮ۪تھ چھِ اَتھ وٕنکیٚس یِتھ پٲٹھۍ محنت, یوٚتانۍ یہِ تَیار گژھِ یہِ بَنہِ برابر تِتھٕے پٲٹھۍ. گَرِکٮ۪ن یِم تۄہہِ پَنٕنۍ فرزَن چھُو یا گَرِکۍ چھُو, یِہُنٛد کوٗتاہ سَپوٹ روٗد اَتھ منٛز؟ ہے بہٕ چھُس بَزاج خۄد کَران, مےٚ چھُنہٕ فرزَن وَرزَن سُنٛد سَپوٹا وَپوٹا کِہیٖنۍ, بہٕ چھُس بَزاج خۄد پانَے کَران یہِ کُل ٹوٹَل پنٛنے چویسہِ تحت. اچھا, یہِ کَتھ رٮ۪تَس منٛز چھِ یہِ چھا رٮ۪تہٕ کالہِ تہِ نیران, وَنٛدَس نیران, کِنہٕ چھِ یِمنٕے وَنٛدکٮ۪ن کینٛہہ رٮ۪تَن نیران؟ یہِ چھُ نیران, یہِ چھُ نیران سَتمبر پٮ۪ٹھٕ مارچَس تانۍ. سَتمبر پٮ۪ٹھ مارچَس تام. جی ناظریٖن, آپ نے بھی سُنا کہِ ہم نے یہ جو چاچا ہمارے ساتھ موجوٗد ہے, اِن سے بات کری, اِن سے جاننا چاہا, اِن کا یہی کہنا ہے کہِ اِن کو یہ اچانک ہی دِماغ میں کنسیپٹ آیا, اِنہوں نے جو یہ پیدائش ہے سٹارٹ کی, تو اِن کا یہی کہنا ہے کہ جو بے روزگار لوگ ہے, جو بے روزگاری سے پریشان ہے, جو بے روزگاری کی وجہ سے جو ایک روپیہ روپیہ کے لیے ترستے ہیں, اگر وہ بھی یہ سٹارٹ کرے تو ان کے لیے بھی یہ فائدہ مند ہے. یہاں پہ ہمارے ساتھ اور ایک موجود ہے جو ہم دیکھتے آ رہے ہیں کہ یہی جو ہے اس ندرو کو زمین سے نکالنے میں بہت زیادہ محنت کرتے ہیں, تو ان سے جاننے کی کوشش کریں گے. السلام علیکم. السلام علیکم. تۄہہِ کیٛاہ چھُو ناو؟ غلام رسول. تو کیٛاہ پروسیس چھِ گژھان, کِتھ کٔنۍ چھُو تُہۍ یِم نَدٕر کَڑان حظ؟ یِم چھِ واریاہ سٔنۍ پیٚوان کَڑٕنۍ, 2 فُٹ تقریٖباً زٔمیٖن تَل, سَمدِ بغٲر چھِنہٕ یِم لِوِنۍ سۭتۍ چھِنہٕ یِم کھَسان کینٛہہ سَمدِ سۭتۍ. کیٛاہ چھُو تۄہہِ باسان ییٖژاہ اَتھ محنت چھِ, تیوٗت چھا فٲیدٕ مِلان کِنہٕ کِہیٖنۍ نہٕ؟ محنتٕکۍ حِساب چھِ اَتھ فٲیدٕ تہِ واریاہ, مگر محنت تہِ چھِ واریاہ, کَڑٕنۍ چھِ مُشکِل, باقٕے محنت چھِنہٕ اَتھ زیادٕ کینٛہہ, یہِ چھِ کَڑنٕے زیادٕ اَتھ محنت. کۭتیاہ پرٛوجَکٹ آسَن تقریٖباً یَتھ ایریاہَس منٛز یِم حظ؟ تہِ چھُنہٕ مےٚ ییٚمہِ علاقٕچ پَتہ کینٛہہ. تُہۍ ہیٚکوا اَسہِ ہٲیِتھ حظ کِتھ پٲٹھۍ چھُو تُہۍ نَدٕرۍ یِم کَڑان چھُو تُہۍ, اَتھ کیٛاہ کِتھ پٲٹھۍ چھُو تُہۍ اگر اَسہِ ہٲیِو؟ تو ناظریٖن, آپ بِلکُل دیکھ پا رہے ہوں گے کہِ کیسے جو ہے, میں کیمرا مین سے گُزارِش کَروں گا کہِ وہ دِکھاتے چلے کیسے کہِ نَدروں کو جو ہے زٔمیٖن سے نِکالا جاتا ہے, تو اِن سے جاننے کی کوٗشِش کَریں گے کہِ کیٛاہ پروسیس لگتا ہے, کیسے اِس کو زٔمیٖن سے نِکالتے ہے. ؤنِو تُہۍ کیٛاہ چھُ پیٚوان اَسہِ گۄڈٕ کَرنَس؟ اَتھ حظ چھِ پیٚوان گۄڈٕنیٚتھٕے اَسہِ لیوَنٛدَس ترٛاوٕنۍ حظ, لیوَنٛدَس یا کَم سے کَم أکِس پُش ترٛاوٕنۍ اَسہِ أکِس پُش. پَتہٕ حظ چھِ پیٚوان کَرٕنۍ اَسہِ کٲم حظ, میٚژ حظ پیٚوان پَتہٕ ڈَلٕنۍ, پَتہٕ حظ پیٚوان اَسہِ سَمبَل ترٛاوٕنۍ کَم سے کَم 1.5 فُٹ حظ, پَتہٕ حظ چھِ نیران نَدٕر آرام سان حظ. یہِ حظ چھِ میٚژ حظ چھِ 1.5 فُٹ حظ آلریڈی اَمہِ لیونہِ ترٛٲیِتھ حظ چھِ 1.5 فُٹ لگ بگ کَم سے کَم سۄن, 1.5 فُٹ سۄن آسان حظ, 2 فُٹ چھِ پیٚوان سَمبَل ترٛاوٕنۍ, اَمہِ پَتہٕ چھِ کھَسان اَمہِ منٛز حظ. اَمہِ پَتہٕ حظ چھِ نیران, ژٕ وٕچھ حظ پانے اَمہِ پَتہٕ کِتھ نَدٕر چھِ نیران. تو ناظریٖن, یہِ آپ میرے ہاتھ میں دیکھ پا رہے ہوں گے, یہ ندرو ہے جو کسی زمین سے حاصل کیا گیا ہے,
तो आप देख पा रहे होंगे कि अभी इस पे बिल्कुल कीचड़ लगी हुई है। हम आपको ये दिखाएंगे पूरा प्रोसेस कि कैसे इसको साफ किया जाता है और फिर आखिरकार इनको कैसे जो है ये साफ करते हैं ताकि ये नदरू की शक्ल में आए। तो चलते हैं वहां पे और वहां पे आपको पूरा दिखाने की कोशिश करेंगे। पा रहे होंगे कि इसके बाद जो जमीन से निकालने के बाद चूंकि इन पे कीचड़ लगी होती है उसके बाद इसको पानी के एक टब में डाला जाता है। वहाँ कैसे क्या प्रोसेस होता है इनसे जानने की कोशिश करेंगे। जमीन छाल साफ करें पे चाचा इत वन नदर तुम नदर गेड बन तुम छू तुम बनाना कि तुम इतने पड़ी ना इस पर खुल फिलहाल यह गुक चानस यो अत माहिर गो सही यह गुक चानस। तो नाजरीन का कहना है कि हमारा पहला चांस है, जब तक हम इसमें महारत हासिल करेंगे उसके बाद ही जो है हम आगे की जो प्रोफेशनल वे बोलेंगे प्रोफेशनल वे से इसको निकालेंगे। और नाजरीन आपको बता दूं कि ये जो अभी खनमु का एक इलाका है जहाँ पे आप मेरे सामने देख पा रहे होंगे एक बुज़ुर्ग चाचा ना सर्दी का ख्याल। तो नाजरीन इसी के साथ आपसे विदा लेते हैं। कैमरामैन बुरहान के साथ मैं इमरान खान। बारिश हो या बर्फ, आंधी हो या तूफान, अब पावर बैकअप के लिए नहीं होना परेशान। हनीफ मोटर्स के पास आए हैं एलिमैक्स पावर बैकअप जनरेटर्स। खरीदने के लिए विजिट करें हनीफ मोटर्स एमए रोड श्रीनगर या डायल करें 6006750045 या 9419011444।